لولہٕ چانہِ چھُس بہٕ بیمار ولو، لولہٕ چانہِ چھُس بہٕ بیمار ولو۔ ییٚتہِ دیٖدن دیُت مےٚ دیٖدار، ییٚتہِ دیٖدن دیُت مےٚ دیٖدار۔ لولہٕ چانہِ چھُس بہٕ بیمار، لولہٕ چانہِ چھُس بہٕ بیمار ولو۔ ییٚتہِ دیٖدن دیُت مےٚ دی۔ خستہٕ گوٚمُت یہِ زُو میون ژے پرٛاران، خستہٕ گوٚمُت یہِ زُو میون ژے پرٛاران، خستہٕ گوٚمُت یہِ زُو میون ژے پرٛاران۔ گوما زوراور چونُے امار ولو، گوما زوراور چونُے امار ولو۔ ییٚتہِ مےٚ دیٖدن دیُتم دی۔ شاباش، ییٚتہِ مےٚ دیٖدن دیُت مےٚ دی۔ لولہٕ چانہِ چھُسے بے۔ لولُک نار زوراور پیترُن مےٚ پیوم، لولُک نار زوراور پیترُن مےٚ پیوم۔ ہورِ تھوتھم مےٚ مورِ نار ولو، ہورِ تھوتھم مےٚ مورِ نار۔ ییٚتہِ مےٚ دیٖدن دیُتم دی۔ لگ یا لولہٕ چانہِ چھُسے بے۔ صبر تہٕ تاب کوتاہ مےٚ کرُن پیوم، صبر تہٕ تاب کوتاہ مےٚ کرُن، سٲری، صبر تہٕ تاب کوتاہ مےٚ کرُن۔ بر مےٚ کوٚرتھم ٹوٹھ لۄکچار ولو، بر مےٚ کوٚرتھم ٹوٹھ لۄکچار۔ لولہٕ چانہِ چھُسے بیمار، بر مےٚ کوٚرتھم ٹوٹھ لۄک۔ لولہٕ چانہِ چھُس بہٕ بے۔ خستہٕ محمد خار چھُے لولہٕ پرٛان، خستہٕ محمد خار چھُے لولہٕ پرٛان۔ کیازِ چانہِ بر تل تس چھُ انتظار۔ چانہِ بر تل تس چھُ انتظار، چانہِ بر تل تس چھُ انتظار۔ لولہٕ چانہِ چھُس بہٕ بے، لولہٕ چانہِ چھُسے بے، لولہٕ چانہِ چھُس بہٕ بیمار ولو۔ مےٚ اوس نعت شریف ووٚنمُت اورٕ، خبر اتھ ما گژھِ ناراضگی۔ تہٕ ییٚتہِ دروازس تل ووٚن مےٚ کنس تل نفرن، یہِ پٔرۍ زِ۔ ہُمہِ منٛز پرٕ بہٕ زٕ ترٛےٚ بند تہٕ انشاءاللہ الرحمن أسۍ یِمو بر وقت۔ از چھِ 10-15 منٹ ہُرٲومٕتۍ۔ دین اسلام زٲنراوان آو محمد مصطفیٰ۔ دین اسلام زٲنراوان آو محمد۔ راہِ حق کی سیر باوان آو محمد۔ اکھ أکِس نِش دوٗر گٲمتٮ۪ن مارٕ گٔمٕتٮ۪ن آدمن دۄن دارٮ۪ن باہم رلاوان۔ آو محمد دۄن دارٮ۪ن باہم رلاوان۔ آو محمد گوٚو خبر گیری کرانی، بے کسن تہٕ یتیٖمن فاقہٕ ہتنٕے کھیاوان چاوان۔ دکہٕ زدنٕے دل شکستن گوٚو رٹان پانس نِشے۔ اللہ۔ دکہٕ زدنٕے یاے دل شکست گوٚو رٹان پانس نِشے۔ مےٚ چھےٚ اجازت، اکھ کتھ کرٕ بہٕ۔ میانہِ نبی ووٚن بے پنُن پان، پنُن عیال۔ تٔمِس خاتوٗنہِ کیٛاہ ضروٗرت ٲس مدیٖنہٕ چہِ تٔمِس ماجہِ؟ اللہ، کینٛہہ چھِ ونان، نعوذ باللہ من ذالک، میانہِ زیٚوِ نیرِ نہٕ تہِ کینٛہہ۔ کینٛہہ چھُ بدل ناو تٔمِس۔ مگر بہٕ ونس، مدیٖنٕچ موج ووٚن مےٚ یہِ پنُن پان۔ تِمن چانٮ۪ن کلامن کوٗتاہ تاثیٖر تہٕ اثر آسہِ ہا، یِم گوشو آسہِ ہا بوزان رسوٗلِ خۄدا۔ اتھ چھُ گُلزار صٲبن تہِ لیوٗکھمُت أکِس جایہِ۔ مژن زار بوزان بُجن بور سا، مژن زار بوزان بُجن بور۔ اللہ، دکہٕ زدنٕے دل شکستن گوٚو رٹان پانس نِشے، غم زدن دل سنبھلاوان۔ آو محمد بے علم تہٕ بے عمل، ژارٕ کِس دِلدار مٔتسٕے۔ اللہ، اللہ۔ بے علم تہٕ بے عمل، ژارٕ کِس دِلدار مٔتسٕے۔ بے زانن انسان بناوان۔ بے زانن انسان بناوان۔ آو محمد مصطفیٰ، بے زانن انسان بناوان۔ آو محمد مصطفیٰ۔